برادران اسلام بزرگو نوجوانو ماجو بینو السلام علیکم ورحمت اللہ وبرکاتہ مختصر شمی آکات کری سگوئی کی پچمی کین سو کال پیٹھ میں اس نوٹس سمجھتے آئیے کا میڈیا کے ذریعے تھی اخباراتو ذریعے تھی شدو ہی آسان ام خبر ایمان یم زن سٹھا تشویشناک خبر چھ تو چھو پتہ کہ الحمدللہ اس ونان کی مسلم ریاست ہسا چھ ریاست جموں کشمیر یعنی یہ چھ مسلم اکثریت ریاست یت کت پہ گوس اس فخر آسن کہ اس مسلمان اس پیروکار ٹھس نبی سن صلی اللہ علیہ وسلم تو یم چیز خدائن سانہ خاطر حلال کر تم زانو حلال یم حرام کریم تم زانو حرام قرآن و حدیث کی روشنی مز سن زندگی سن اخلاقیات سون وتھن بہن سن اقتصادیات سن سیاست کیا گچ آسن یہ وضاحتن قرآن و حدیث اس ونان یم چین اللہ تعالیٰ تہ فرماوان یمک بہ اجازت دتو تہ کرو یم نش میں منع کرو تم نش روزو پتھ چونکہ اللہ تعالیٰ فرماوان قرآن کریس اندر واضح پہ اندر سورہ مائدہ اللہ تعالیٰ فرماوان کہ یا ایھا الذین آمنو انما الخمر والمیسر والانصاب والازلام رجز من عمل الشیطان ام پتہ اللہ تعالیٰ فرماوان فاجتنبو لعلکم تفلحو کہ اے مسلمانوں اے ایمان والو اے پچ والو کیا شراب نش زار نش فال تراؤ نش بے باقی شیطانی کارو نش روزیو پات روزیو پات روزیو یمو کارو نش یہ ہاشو شیطانن ہند کار اگر ہا تھی کامیابی چھو رسان اگر ہا سی فلاح چھو یسان تیل کیا چھو تیل پتھ روزو یمو چیزو نش مگر افسوس در افسوس کہ اس اک سٹھا بوڑ معامل سنس سماجس مز اس نو وبا پھیلومت چھو سو چھو پھیلومت یس زن یہ آن لائن گیمبلنگ یت ونو آن لائن زار اس درامت بظاہر فونن پہ کمپیوٹرن پہ مختلف یم ایپ درامت کن کرکٹ کس ناوس پہ کن فٹ بال کس ناوس پہ کن بیس یہ سپورٹس کس ناوس پہ کھیل کود کس ناوس پہ یت مز زن کی زن ایپ ات مز ڈریم الیون مائی سرکل الیون ایم پی ایل فٹ بال وغیرہ ات مز ٹیم یوان چوز کرن ام پتہ تم پہ پونس یوان لاگن یہ سراسر شرعی طور تمام متفق ات پہ علماء مشرق و مغرب یہ ہسا سراسر زار کیا چھو یہ ہسا زار ات مز ہتن مز نی بلکہ ساسن مز ونکن سن نوجوان ات مز آمت لگ فونن پہ یم ایپ آسان ام پتہ آسان پونس لاگان یمن چیزن پہ یہ بنیومت ونکن ہر سطحس پہ تھی وچو کالجن مز یونیورسٹین مز سکولن تام گرن مز تہ آسان چھ نوجوانن ہز اک بڑ تعداد ونکن ات مز مشغول تو چھو پتہ کہ منشیات وبا اس آلریڈی سنس معاشرس ساسن مز نی لچھن مز نی پندہ لچھ اردہ لچھ تام منشیات وبا ون بیاخ وبا یہ گو آن لائن گیمبلنگ یہ زن بیش حد افسوس کہ میڈیا مز اخبارات مز نیوزن مز ایپ یہ ایڈورٹیزمنٹ پتم دہو آپ پورمت بارہمولہ مز اخ نوجوان تم سرائے تم لگائے کنشیت لچھ روپیہ ہر باق پلوامک نوجوان تم ہر دوتی لچھ
تمس پیو مکان تہ کنن مالس ماج بیاکھ نوجوان تمہ ہور 32 لچ سچون ڈپریشنس مز تمس ڈپریشن تھی وچو کہ سون سماج کت ونکن کھڑا سن معاملات کتن سوشل میڈیا دور چھ پوز پٹ سائنس دور ٹیکنالوجی ہن دور مگر سون حال کیا چھ اسہ سائنس ٹیکنالوجی سوشل میڈیا یو زن نگیٹو معامل امیک نگیٹو امپیکٹ سہ امیک سوری خود سار سنس معاشرس لکٹن لکٹن بچن چھ فون اتھن کیا پتھی چھن ات پیٹھ یم کیا چھ وچھان یم کیا چھ کران یہوے معامل وچھو تی یہ چھ لت اکھ یعنی اتھ کن زن شرابچ لت چھ آسان منشیات چھ لت چھ آسان ایڈکشن چھ آسان اتھے کن چھ یہ سوشل میڈیا تہ اکھ ایڈکشن بنیومت سانہ خاطر سانس نمس نسلس خاطر خدا را ات کن گیو ذرا کریو ذرا خوش فونک استعمال کریو کم خاص کر پنن بچن مز نوجوانن مز تاکہ یہ وبا ام نش بچو یہ ونکن زبردست اکھ گو دینی معاملہ اسلام کیا چھ ونان ٹوٹ پیغمبر کیا چھ ونان قطعن حرام یعنی اکھ چھ تی پانس نقصان کران دنیاوی معاملہ بی چھ خدائے سند لعنت تہ ملامت تہ مل ہاں گنہن مز مبتلا گسان یہ گو اکھ پہلو مگر بیاکھ پہلو چھ امیک سماجی پہلو گھرن ہند حال کیا چھ قرضن مز ام پت منشیات ام پت ذہنی ڈپریشن سائیکلوجیکل پرابلمز یمن سارنی معاملات سنیو خدا را وچھو تی کہ تجن گھرن مز کیا چھ بچی کیا چھ کران لڑکی کیا چھ کران یہ چھ ذمہ داری والدین ہن علماء کونسل اس امام خطیب وائز اس کرو ات پیٹھ تلو اس کرو خطبہ پرو جمعہ دو کرو کات مگر عملی طور چھ تہی ات پیٹھ کام کر ہر کن مالس ماجی چھ وچھن کہ گھرن مز کیا حال چھ کیا معاملات چھ خاص کر موبائل امیک یو زن منفی اثرات تو سوشل میڈیا کی یم زن منفی اثرات چھ یم چھ ذہنن مز تھاو اس لیے چھس بہ تہند توسط حکومت اس تہ ونان کہ واریو ریاستو چھ یم ایپ یم چھ یمو چھ ات پیٹھ پابندی لجمت ات مز چھ آسام اڑیسا آندھرا پردیش تلنگانہ سکم ناگالینڈ تمو چھ بین لگومت یمن ایپلیکیشنن پہ اس حکومت یہ وقتس تہ ونان تم تہ تلن قدم یم زن یم زار چم ایپس چھ یمن چاہے بیئی کان لباد لگت چھ تل چھ یہ سوری زار سوری غیر اسلامی کن جائے چھ سپورٹسک چہر کن جائے چھ کنس فلم سٹار سند بوتھ کن جائے چھ کنس سند بوتھ یعنی مروب کر لوکن نوجوانن کی ولیو لگایو پوس زینیو پوس یعنی آسان پوس بناونک ذریعہ بنو یہ زن قطن تو حرام تو حرام یہ ٹھیک اس کت زانا کہ ونکن چھ ریاست کشمیرس مز تقریباً 70% نوجوان چھ ونکن بے روزگار یہ بیاکھ معاملہ یمن چھ باسان کہ یکدم ہسا یور لاگو پوس تو اور میل پوس یہ بنی روزگار یہ چھ روزگار کی یہ چھ خدائے سنز لعنت یہ چھ خدائے سند عذاب تت قومس پہ اللہ تعالیٰ فرماوان یہ آیہ کریم تہ بروٹ کن پور کہ یہ ہسا چھ عمل رجس عمل شیطان یعنی شیطان سندن عملن دور روزو پات روزو یمو نش اس لیے بچھس تہند توسط سارنی تہ اپیل کران کہ ہنا خبردار گسیو دلچسپی نیو پنن بچن ہندن معاملات مز سلی تعلیم یہ تھی سوزو تھی سکولن کالجن یونیورسٹین کم سے کم دلچسپی نیو تہندین معاملات مز تم وچھو تہند وتھن تہند بہن تہند معاملات تہند سوشل سرکل یم چیز چھ ساری سٹھا معنی تھاوان اس تھاو توقع انشاءاللہ کہ ونکنک سون نوجوان روزی مو چیزو نش دوس پاس روزی مو چیزو نش تو بیئی بحثیت معاشر بحثیت سوسائٹی اس دمو نو پن شیراز بکھراون خاطر کی یہ زن سون سوشل سٹرکچر چھ یہ زن سون اسلامی ماحول چھ یم چیز چھ تت ساری خود زیادہ تکلیف دہ تت خود ساری خود زیادہ نقصان واتناونک اندیشہ یمو معاملاتو سۭتۍ اللہ تعالیٰ دین اسہ صراط مستقیمس پیٹھ پکنش توفیق دیش دنیا کی ہر خبر سب سے پہلے دیکھنے کے لیے فالو کریں دینک سویرا ٹی وی یوٹیوب فیس بک انسٹاگرام
एक्स और व्हाट्सएप चैनल पर।